سٲری ونو، یا اللہ، تھاو سا، یا میانٮ۪ن یِمن عزیٖزن، میانٮ۪ن یِمن باین، میانٮ۪ن یِمن بیٚنٮ۪ن کٔرِن پروردگار عالم بحق حضرت موسیٰ بن جعفر علیہ الصلوۃ والسلام دین دنیا آباد۔ تُہنٛدٮ۪ن سارنٕے بیمارن بخشِن شفا۔ پروردگار عالم، پروردگارا، پروردگارا، پروردگارا۔ واسطہٕ چھِ محمد و آلِ محمدن ہُنٛد۔ یہِ چھُ اَسہِ اثاثہٕ۔ یہِ چھےٚ عزادٲری سٲنۍ شہارت۔ یُتُے چھُ أچھ تھپھ۔ واسطہٕ چھِ تِمن مرثی خوانن ہُنٛد، تِمن پژھ خوانن ہُنٛد، تِمن مصنفیٖنن ہُنٛد، یِمو خوٗنہِ جگر، یِمو حقیٖقی عزادار بٔنِتھ، حقیٖقی حسینی بٔنِتھ یہِ مِشن وٕنیُک تام واتنوو۔ خدایا، سانٮ۪ن گۄنہن کر غفران۔ سٲنۍ دِل کر منور بنورِ ولایتِ حضرت امیر المومنین۔ سٲنۍ یِم پٔرۍمٕتۍ لیکھمٕتۍ جوان، یِم گرن منٛز بے روزگار، خدایا، بحقِ جناب علی اکبر علیہ الصلوۃ والسلام، یِمن سارنٕے کر عزتُک روزگار عطا۔ یِم برسرِ روزگار، تِمن کر وسعتِ رزق عطا۔ یس تہِ مطلبِ شرعی تس تھاو روا۔ ایران کرُن کامیاب۔ ایران کر قدمس قدمس فتح نصرت عطا۔ یپٲرۍ یپٲرۍ مُسلمان ممٲلِک، یپٲرۍ یپٲرۍ کلمہٕ گو پروردگارا، تِم تھاوُکھ ظُلمہٕ تہٕ ژھٹہِ نِش محفوٗظ۔ صلوات پٔرِو نوٚمَن۔ ذرا ؤنِو، یا اللہ، تھاو تہٕ پتہٕ لگے ییٚلہِ مےٚ چھَنہٕ لوٗر اَتھ کٔرِتھ پتہ۔ دُنیہٕچ کانٛہہ فِکرا، تَمے سۭتۍ روزٮ۪م نہٕ دُنیہٕچ کانٛہہ فِکرا۔ تَمے سۭتۍ روزٮ۪م نہٕ دُنیہٕچ کانٛہہ ژلنم سٲرِ علمو، مےٚ ژلنم معبودا، روزٮ۪م نہٕ کانٛہہ فِکرا، تَمے سۭتۍ روزٮ۪م نہٕ دُنیاہٕچ کانٛہہ۔ ژلنم سٲرِ۔ اللہ۔ تھاوٮ۪م خۄش۔ صلوات پٔرِو۔ صل على محمد۔ نَرِ نَرِ تحریٖرٕکہِ سرور سۭتۍ۔ نَرِ نَرِ تحریٖرٕکہِ سرور سپدِ میون سریٖر قلمو، سپدِ میون سریٖر۔ خدایا زنگ نالے، زنگ نالے۔ توجہ مےٚ سۭتۍ۔ دل نواز یک قلمو، دل نواز دپان خدایا، مےٚ ترٛوو نہٕ تمام دُنیہُک غما، مےٚ ترٛوو نہٕ کرم بے حالو تمام۔ خدایا، مےٚ ترٛوو نہٕ تمام دُنیہُک غما۔ کٔرِنو دیٖن و دُنیا آباد۔ اللہ تعالیٰ کٔرِن تُہنٛدٮ۪ن مُشکِلاتن آسان۔ تُہنٛدِس کارس کٔرِن برکت۔ تُہنٛدِس تجارتس کٔرِن برکت۔ تُہنٛدِس مکانس کٔرِن برکت۔ برکت زٔمیٖن آسمان کٔرِنو روزی۔ کٔرِو سا وعدٕ وعدٕ۔ ژٕ بخش ہم پننہِ حمدُک شمع مُنیٖر زن، شمع مُنیٖر زن۔ اور نم ملالو، اور نم ملالو۔ ترٛاوٮ۪م سۄ شمع۔ بیٚیہِ اَکہِ لَٹہِ پنٛنِس شفیع ٹٲٹھِس تہٕ نُنٛدٕ بٲیِس رہبرس، رہبرِ معظم آیت اللہ خامنہ ای، تِہنٛدِ صحت سلامتی باپتھ۔ بیٚیہِ یِم سٲنۍ یِم مُجاہدیٖن اسلام یورٕ چھِ، حالانکہِ وۄنۍ چھُ پتہ یِم یورٕ آمٕتۍ۔ تہٕ اکھ تِمن، بیٚیہِ ابو اسرائیل حسن نصراللہ، تسٕنٛدِ صحت سلامتی باپتھ، تُہنٛدِ طوٗلِ عمرٕ باپتھ۔ تۄہہِ یہِ صحت انشاءاللہ تُہۍ اورٕ تہٕ دورٕ روزنہٕ باپتھ تُہُنٛد یہِ صحت۔ بیٚیہِ بالخصوص تعجیلِ ظہوٗرِ امامِ زمانہ عجل اللہ تعالیٰ فرجہ شریف، اَمہِ باپتھ بیٚیہِ پننٮ۪ن وۄستادن یِم زِندٕ چھِ تِہنٛدِ طوٗلِ عمر باپتھ، یِم گُزریمٕتۍ چھِ تِہنٛدِ مغفرت باپتھ۔ تُہنٛدۍ وۄستاد ہٮ۪تھ، یِم تہِ از تام خطیٖب گُزرے تِم، یِم تہِ ذاکریٖن گُزرے تِم، یِم تہِ ییٚمہِ علاقہٕ از تام گُزرے، چاہے لۄکُٹ اوس کانٛہہ، بوٚڑ اوس کانٛہہ، یا یِمو مستوٗراتن منٛز اوس کانٛہہ، تِہنٛدِ ایٖصالِ ثواب باپتھ آغہٕ صٲبس ہٮ۪تھ پرو بآوازِ بُلند صلوات۔ بلالِ زمان شیخ ابراہیم زکزکی سٕنٛدِ فوری رِہٲیی باپتھ کوٚرُکھ بارگاہِ حضرت جناب۔ یا اللہ۔ بخشم ذکر چانی اَتھِ آوو، مےٚ کر اَتھِ آوو۔ چانہِ حمدُک سرور مےٚ کر۔ چانہِ حضوٗرُک سرور مےٚ کر۔ کوٚرُم پروانے، کوٚرُم پروانے، غفلت سۭتۍ۔ چھُس کھوژان مٔشراوِم چون ناو۔ یہِ دارِ غروٗر مٔشراوِم۔ بیٚیہِ ؤنِو وۄنۍ۔ چھُس کھوژان یہِ دارِ غروٗر مٔشراوِم۔ چھُس کھوژان یہِ دارِ غروٗر مٔشراوِم۔ کٔرِم کر شمعس زنٛگ پروانے۔ تٔتۍ پتھ کٔرِم کر شمعس زنٛگ اگر تُہۍ مےٚ سۭتۍ ؤنِو، ژھوٚٹُے ؤنِو، غم قضا، غم قضا۔ غم قضا۔ کوٗر بلا یہِ سمسار دارِ۔ تھوٚد پہمتھ روٗزِو، ؤنِو۔ ییٚلہِ سپُن سراپا احتجاج۔ تیٚلہِ سپُن سراپا احتجاج۔ سراپا۔ ہمت دِیِو حضرت رسول اللہ صلی اللہ علیہ وسلم۔ صحت دِیِو، ؤنِو سٲری مےٚ سۭتۍ۔ رشکِ معنی و زمین و، رشکِ معنی و آ، بیٚیہِ وَنہٕ بہٕ۔ ییٚلہِ بشیر نذیر، ییٚلہِ بشیر۔ اَکہِ لَٹہِ پرٛٲرِو۔ ییٚلہِ بشیر نذیر، ییٚلہِ بشیر۔ آو رسولِ امیٖنو پتہٕ ییٚلہِ بشیر نذیر آو رسولِ، ییٚلہِ بشیر نذیر، ییٚلہِ بشیر۔ آو رسول۔ روٗد نہٕ دُنیاہَس۔ ییٚلہِ مانن اسلام دیٖنو، ییٚلہِ مانن اسلام۔ لبہِ دِژ حضرت نظرت، لبہِ دِژ حضرت۔ سپُن نذیر جنت مدینہ۔ سپُن نذیر جنت۔ چھِ لیکھان گژھِ یہِ عالم سراے ماتم ییٚلہِ کرِ۔ گژھِ یہِ عالم سراے ماتم ییٚلہِ کرِ۔ خاتم انبیاء ارتحالو۔ خاتم۔ سپنو۔ بہتر میانہِ کھۄتہٕ، بوٗزُو بہتر میانہِ کھۄتہٕ، پوٚرُو بہتر۔ اللہ تعالیٰ کٔرِنو دیٖن دُنیا آباد۔ یہِ چھُ کمال۔ یعنی اکثر بیشتر چھِ أسۍ وَنان، یعنی ییٚلہِ أسۍ نظر ترٛاوان چھِ، یعنی اکثر بیشترن ہٕنٛز چھےٚ راے، یعنی بُزرگ تہِ وَنان، بہٕ تہِ وَنان، تُہۍ تہِ وَنان، دَپان نہ، یِمن جوانن ہُنٛد خاص مرثیَن سۭتۍ۔ مگر الحمدللہ، ییٚتہِ چھُ عجیٖبٕے باسان۔ بہٕ اوسُس راتھ زٲنہٕ گیل، تَتہِ ٲسۍ جوانٕے، تَتہِ ٲسۍ نہٕ تِم بُزرگ وُزرگ ٲسۍ۔ وَنہٕ بُزرگ ٲسۍ نہٕ، بُزرگ واقعی ٲسۍ واریاہ بہتر بُزرگ۔ یعنی عجیٖب، مگر اکثر بیشتر تعداد اوس کون؟ جوان۔ تہٕ اللہ تعالیٰ تھٲیِن یِمن سانٮ۪ن جوانن باصحیح سلامت۔ آمین۔ مےٚ چھُنہٕ باسان، مےٚ چھُ باسان، تۄہہِ، یعنی پننہِ جایہِ چھُ مےٚ باسان، نہ، یہِ مےٚ کیٛازِ کوٚر یِہوٚے؟ مےٚ دوٚپ، بیٚیہِ یِم ہٮ۪کن یِہوٚے پٔرِتھ۔ سیوٚد کتھا چھَنا؟ تہٕ مگر ییٚمہِ حساب تُہۍ پران چھِو، نہ، ییٚتہِ چھُنہٕ کانٛہہ مرثی تہِ۔ حالانکہ چھُنہٕ گۄڈٕنِچ لٹہِ ییٚتہِ پرنہِ کینٛہہ۔ مےٚ چھِ ییٚتہِ اَمہِ برونٛہہ تہِ پرِمٕژ۔ مےٚ کوٚر اوٚتام تہِ تۄہہِ عرض، تَمہِ ساتہٕ اوسُس بہٕ عاج صٲب جنتی سۭتۍ۔ تہٕ تِم ٲسۍ تِمنٕے سۭتۍ اوس۔ پَتہٕ اَکھ مجلِس گٔیہِ تُہنٛد تہِ۔ سرور کائنات دۄہ اَکہِ۔ صلی اللہ علیہ وآلہ وسلم۔ اللهم صل على سرور کائنات دۄہ اَکہِ آو۔ سرور کائنات۔ شاہ سُنٛد گرٕ برژاو اسانے، شاہ سُنٛد گرٕ برژاو اسانے، شاہ سُنٛد گرٕ برژاو۔ یی چھُ یِتھ پٲٹھۍ یِم وَنان چھِ، یِتھَے پٲٹھۍ چھُ۔ یِتھ پٲٹھۍ یِمو روٚٹ، یِتھَے پٲٹھۍ چھُ۔ وۄنۍ چوٗنٛکہِ ییٚمہِ ساتہٕ بٔڑ مجلِس چھِ آسان، اَتھ منٛز چھِ آسان، یعنی علاقٲیی بٔڑۍ بٔڑۍ پَژھٕ خان۔ یِمَن چھُ زیچھر تہِ تَگان کَرُن، یِمَن چھُ تَگان ژھوٚٹ تہِ کَرُن۔ یِمَن چھُ پَتہ آسان، یِمو کوٚر نہٕ، یِمو کوٚر صحیح تہٕ بہتر، اَصٕل۔ یِتھَے پٲٹھۍ چھُ اللہ تعالیٰ کٔرِنو یہِ زیارت قبوٗل۔ شاہ سُنٛد گرٕ برژاو۔ ییٚلہِ ؤنِو، سٲری حض ؤنِو وضوٗ کٔرِتھ، السلام علیک ہیوٚت نہٕ شاہ سُنٛد۔ یہِ کُس چھُ ہٮ۪وان؟ نہ، نہ، یِتھ پٲٹھۍ ووٚن۔ دٔپِو حضرت رسول صلی اللہ علیہ وآلہ۔ اللهم صل على محمد وآل۔ رسول اللہ صلی اللہ علیہ وآلہ وسلم، ییٚمہِ ساتہٕ تہِ معصوم سُنٛد ذِکر آسہِ، ییٚمہِ ساتہٕ تہِ معصوم سُنٛد تذکرٕ آسہِ، ییٚمہِ ساتہٕ تہِ معصوم سُنٛد خاکہٕ آسہِ، ییٚمہِ ساتہٕ تہِ معصوم سُنٛد اسمِ مبارک یی، تَمہِ ساتہٕ چھُ وٲجِب تَتھ درود۔ یہِ چھُنہٕ ضروٗری تُہۍ وُزنٲیِو گام۔ نہ، بیٚکِس تہِ گژھِ باسُن نہ کیٛاہ تام دٔلیٖل۔ کیٛازِ رسول اللہ صلی اللہ علیہ وآلہ وسلم، أسۍ ما چھِ تٔمِس پانہٕ درود سوزان؟ یہِ چھُ پانہٕ پروردگار عالم۔ إن الله وملائكته يصلون على النبي يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. صلوات. وۄنۍ چون۔ باغ آسنو تۄہہِ، باغ ییٚمِس ییٚمِس چھُ، خۄدا کٔرِنو برکت۔ بہٕ چھُس تَمہِ آیہِ وٕچھان، یِمن ما گژھِ کینٛہہ۔ وۄنۍ گوٚو حظ ہُہ، ییٚتہِ لوگُکھ وۄنۍ پراپرٹی تہِ ٹیکس، ییٚتہِ کُس بَرِ وۄنۍ منٛگنَس کینٛہہ؟ ییٚتہِ کُس بَرِ منٛگنَس؟ خۄدا کٔرِنو دیٖن دُنیا آباد۔ تُہۍ اگر آباد ٲسِو، یہِ چھِ أسی آباد۔ بہٕ اگر آباد چھُس، یہِ چھُو تُہی آباد۔ اِنشاءاللہ، أتھۍ منٛز چھُ حِصہٕ تہِ۔ أتھۍ منٛز چھُ حِصہٕ۔ تُہٕنٛدۍ اولاد ٲسِن آباد، تُہۍ ٲسِو آباد، اِنشاءاللہ۔ یہِ گام ٲسِن آباد، یہِ علاقہٕ ٲسِن دیٖن دُنیا آباد۔ مولا امام زمان عجل اللہ تعالیٰ فرجہ الشریف تھٲینو پرٛٮ۪تھ ظُلمٕچ ژھٹہِ نِش محفوٗظ۔ پرٛٮ۪تھ ظُلمٕچ ژھٹہِ نِش تھٲینو محفوٗظ۔ نارس کٔرِنو گُلزار، نارس کٔرِنو گُلزار۔ دُعا منٛگو تِتھَے پٲٹھۍ، چوٗنٛکہِ عادت تہِ چھُ أمِس جنت گاہ سُنٛد، تہٕ تسُنٛد روح آسہِ یقیناً یور آمُت۔ بہٕ وَنہٕ دۄیہِ لَٹہِ یہِ دُعا، بڑے پہن کرو آمین۔ دَپُس، خۄدایا، ناو سٲنۍ کر محو از دیوانِ اشقیا۔ ناو سٲنۍ کر محو از دیوانِ اشقیا۔ ثبت کر در دیوانِ صلحا و سعدا۔ ثبت کر در دیوانِ صلحا و سعدا۔ از عاقبت ایمان کر عطا۔ بہشت کر روزی۔ پروردگارا، واسطہٕ چھِ جناب محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ سانٮ۪ن گۄنہن کر گُزران۔ سانٮ۪ن روحٲنی جسمٲنی دادٮ۪ن کر پننہِ لطف و کرمُک دوا۔ پروردگارا، یِم پَرُس ؤری پٮ۪ٹھ تا یتھ آز دمس تام گُزرے، چاہے کووِڈ سۭتۍ گُزرے یا پننہِ، پروردگارا، یِتھ پٲٹھۍ گُزرے، یِم چٲنِس جوارس گُناہ، تِہنٛز قبر کر پُرنوٗر۔ سانٮ۪ن اُستادن ہٕنٛز قبر کر پُرنوٗر۔ یۄس یہِ مطلب شریف تس تھاو روا۔ اکھ صلوات پرو۔ یا علی، دوٚپنم سوٗزُم سلام خالقن۔ خٲطرٕ چھُ ضروٗری چٲنۍ دعوت گژھِ بوزٕنۍ۔ بیٚیہِ کَرٕ بہٕ۔ وٕچھِو عزیٖزو، دیٖنِ اِسلام چھُ، دیٖنِ اِسلام ییٚلہِ أسۍ وٕچھو، حالانکہ مےٚ کٔر نہٕ اَمہِ باپَتھ کَتھ، اَمہِ باپَتھ کٔرٕس نہٕ کَتھ، چوٗنٛکہِ وۄنۍ چھِ یِم اَجہِ چھیرِ چھِ وۄنۍ گٔمژٕ اَڑٮ۪ن۔ بہٕ چھُس نہٕ نعوذ باللہ وَنان بُزرگن کینٛہہ۔ بہٕ وَنہٕ زُو تُہٕنٛدِس اَتھ پَرنَس، بہٕ وَنہٕ گَرٕ بار ییٚمِس بُزرگَس، یہِ کَمہِ وِلایتہٕ ووت یہِ تھوٚد، کَمہِ چیٖزَن تُل یہِ؟ یِہوٚے چھُ عشق، یِہوٚے چھُ لگاو کَتھ سۭتۍ؟ شیخ مثلاً، بہٕ ہٮ۪کہٕ نہٕ ؤنِتھ یہِ کَتَن وَنہٕ نہٕ بہٕ، لوٗکھ کیٛاہ چھِ دوران کٔرِو نِش۔ نہ، مرحبا، مرحبا یِتھٮ۪ن بُزرگوارن، یِم چھِ یور نہٕ تھوٚد کینٛہہ، أمۍ ہٲو اَسہِ بُنیٲدی رہبری کٔرٕنۍ۔ یعنی ییٚمہِ ساتہٕ پٔزۍ پٲٹھۍ کٲنٛسہِ ہُنٛد شاہ ژھۄکان آسہِ، أمِس نہ گژھِ نہٕ شاہ ژھۄکُن دیُن، اَتھ گژھِ روزُن سِپر۔ یِہوٚے چھِ ولایتِ علی ابن ابی طالب۔ صلوات پٔرِو۔ دِیِو بشارت علیس میٲنِس ولیس، علیس چھُ رستگار، جنت گار، ثواب گار۔ چھُ رستگار، جنت گار۔ گۄناہگارن جنت کوٚرمکھ مے بو۔ گۄناہگارن جنت۔ رہبر معظم آیت اللہ خامنہ ای حفظہ اللہ فرماوان، ترٛیٚیو چیٖزو سۭتۍ چھُ دیٖنِ اسلامُک، یعنی ساسا مضبوٗط چھُ، اَمِچ ساکھ، اَمِچ بُنیاد، اَمِچ موٗل، اَمِچ پٔزۍ پٲٹھۍ اُستوٲری کَمہِ سۭتۍ چھِ؟ ترٛیٚیو چیٖزو سۭتۍ۔ اَکھ چھُ ولایتِ علی ابن ابی طالب علیہ السلام۔ بیٚیہِ چھُ عزاداری حضرت سید علیہ السلام۔ بیٚیہِ چھِ سٲنۍ مرجع کرام۔ یِمن أسۍ مراجع وَنان چھِ۔ مراجع کرام چھِ۔ یعنی یِتھ پٲٹھۍ أسۍ خدایا، یِتھ پٲٹھۍ کووِڈ 19 منٛز ساروِیو رہبر معظم سٕنٛدٮ۪ن فتوہن پٮ۪ٹھ عمل کٔر۔ خدایا، خدایا، یِمن دِ توفیق پرٛٮ۪تھ کُنہِ حُکمس پٮ۪ٹھ، پرٛٮ۪تھ کُنہِ حُکمس تعمیٖل کرنُک دِ اَسہِ سارنٕے توفیق۔ حق نہٕ کھیوٚن، ناحق کٲنٛسہِ ایٖزا دیُن۔ خدایا، خدایا، قسم چھِ امام حسین علیہ الصلوۃ والسلام، حقیقی، حقیقی معرفت کر عطا۔ حقیقی معرفت کر عطا۔ از نارِ جہنم کر آزاد۔ از نارِ جہنم کر آزاد۔ پروردگارا، یہِ طاغوتی نظام، پروردگارا، اَمہِ نِش تھاو محفوظ۔ بس دوستدارو، اکھ زٕ بند پرو، یہِ کرو دعا۔ وۄنۍ کیٛاہ کرنہِ شام؟ چھُ رستگار، جنت گار، ثواب گار۔ چھُ رستگار، جنت گار۔ گۄناہگارن جنت۔ صفٲیی ژوٚپُر۔ مگر وۄنۍ چھِنہٕ أسۍ سٲری آمٕتۍ۔ اَمے باپتھ۔ دۄہ کھنٛڈ یِمن دادٮ۪ن، یِمن سانٮ۪ن مردن علاج۔ کوٚت گژھو؟ دود، دگ، دگ، دود، تکلیف، بس۔ اُمید چھےٚ روزان، ؤلِو گژھو۔ کوٚت گژھو؟ أڑۍ وَنان، حضرت زہراہَس نِش، أڑۍ دَپان، حضرت جمالَس نِش، أڑۍ دَپان، اگر حٲضِر چھُو، مۄختصر مۄختصر کرو۔ مےٚ چھُنہٕ زیادٕ وقت پَنُن کینٛہہ۔ حالانکہ چوٗنٛکہِ بہٕ چھُس کِتھ پٲٹھۍ کران، بہٕ چھُس دَپان۔ ووٚن أکۍ عزیٖزَن، نہ، اَکھ زٕ مِصرٕ پٔرِو ہُریمَن، ژٕ آسَکھ کَم پَران۔ بہٕ کَرٕ کوٗشِش، مگر ییٚمہِ حِساب تُہۍ بِہِتھ چھُو، مےٚ چھُ باسان یِہوٚے گٔے اذان دِنہِ وقت۔ تۄہہِ کوٚروٕ، کیٛازِ تۄہہِ کوٚر اِشارٕ۔ ییٚمِس دوزدارس نٮ۪صٕف ثواب دی فاطمہ زہرا۔ جوانو، وۄنۍ وُچھ امام حسینس۔ وَنہٕ ہم نہٕ یہِ کینٛہہ، مگر تِکیٛازِ پگاہ چھُ 28 رجب، تٔمِس چھُ نیرُن۔ تُہۍ چھِو حظ ٹھیٖک؟ حٲضری چھِو حظ؟ مگر جملہٕ اکھ زٕ عرض بس، جملہٕ اکھ زٕ کرٕ بہٕ عرض، کیٛازِ؟ حق کرو ادا۔ ییٚلہِ امام حسین مدیٖنہٕ درٛاو، تُہۍ پرٛٲرِو۔ ییٚلہِ مدیٖنہٕ درٛاو، تُہۍ وٕچھِو تُہۍ مدیٖنہٕ۔ انشاءاللہ مےٚ چھُ یقیٖن مولا عباسس پٮ۪ٹھ۔ اَمہِ کھۄتہٕ کُس وَنہِ؟ وۄنۍ چھُنہٕ مےٚ ووٚنمُتُے کینٛہہ، تۄہہِ ووٚنوٕ۔ یہِ کیٛاہ چھُ؟ یہِ چھُ تربیتُک اثر۔ یِہوٚے گوٚو محبت، یِہوٚے گٔے معرفت۔ حضرت زہرا کٔرِن تُہُنٛد یہِ اوشارُن قبوٗل۔ مےٚ ذلیل سُنٛد یہِ پَرُن کٔرِن قبوٗل۔ خۄداے گوٚو زون۔ ییٚلہِ درٛاو امام حسینس آو شکلا اکھ آیس برونٛہہ کَنہِ۔ اے حسین، اے حسین، مےٚ کتھ چھُکھ ترٛاوان؟ اے حسین، مےٚ کتھ چھُکھ ترٛاوان؟ اے مےٚ کر تہٕ یٲری، مےٚ کر تہٕ یٲری، مےٚ کر تہٕ یٲری۔ امام حسینن ووٚنُس، دوٚپنس، ژٕ کَمہِ سۭتۍ، ژٕ کَمہِ سۭتۍ، ژٕ کَمہِ سۭتۍ، ژٕ کَمہِ سۭتۍ بَلکھ؟ ژےٚ کَمہِ سۭتۍ چھےٚ یٲری کَرٕنۍ؟ دوٚپنس، بہٕ چھُس نہٕ سُہ چیٖز، مےٚ ہٮ۪کَکھ ژٕ کانٛہہ چیٖز ترٛیش ویش دِتھ۔ آ، حقیٖقت، اگر ژٕ پٔزۍ پٲٹھۍ چھُکھ یژھان مےٚ یٲری کَرُن، مےٚ لَگہِ نہٕ ترٛیش کینٛہہ۔ دوٚپُس تیٚلہِ؟ دوٚپنَس، ترٛیشہِ بدلہٕ لَگہِ مےٚ خوٗن، خوٗن لَگہِ مےٚ ترٛیشہِ بدلہٕ۔ نہ، اگر حٲضِر چھُ دوزار، اَتہِ ییٚتہِ چھِ لۄکٕٹۍ تہِ چھِ، بٔڑۍ تہِ چھِ، سٲری چھِ۔ امام حسینن فرمووُس، دوٚپُس، ژٕ کۄس چھَکھ؟ یعنی شکل اکھ آیس برونٛہہ کَنہِ، صوٗرت بٔنِتھ آیس۔ دوٚپُس، ژٕ کَمہِ سۭتۍ گژھکھ ٹھیٖک؟ دوٚپُس، ہُمہِ سۭتۍ؟ دوٚپُس، کِہیٖنۍ نہٕ، ییٚمہِ سۭتۍ؟ دوٚپُس، کِہیٖنۍ نہٕ۔ تۄہہِ چھُو پَے گژھان امام حسین ووت کوٚت پٮ۪ٹھ؟ کوٚت پٮ۪ٹھ ووت؟ دوٚپُس، خوٗن دِمَے۔ دوٚپُس، کَسُن کَسُن؟ گۄڈٕنیُکُے ناو روٚٹ حضرت سید شہداء۔ دوٚپنَس، حضرت عباس سُنٛد خوٗن دِمَے۔ اگر حٲضِر چھُ روزدارو، نہ، ودان ودان أکِس ساعتس منٛز چھُ بتہٕ بیٚیہِ کھٮ۪وان۔ دوٚپنَس، بہٕ حظ گژھٕ نہٕ مُکمل۔ دوٚپنَس، 18 وُہُر جوان علی اکبر دِوان۔ دوٚپنَس، اللہ اکبر۔ دوٚپنَس، بہٕ حظ گژھٕ نہٕ مُکمل۔ تۄہہِ چھُو پتہ، اے روزدارو جوانو، نہ۔ دوٚپنَس، 13 وُہُر، 14 وُہُر، 20، 13 وُہُر علی حضرت قاسم دِوان۔ دوٚپنَس، بہٕ حظ گژھٕ نہٕ مُکمل۔ اللہ اکبر۔ اَمہِ پتہٕ امام حسین وَنان، دوٚپُس، پَنُن پان دِمَے۔ دوٚپُس، بہٕ حظ گژھٕ نہٕ مُکمل۔ امام حسین کوٗتاہ پوٚزُن وول، کوٗتاہ تاپھ کران، وَنان، وَنان۔ دوٚپنَس، بہٕ دِمَے شُرِ تہٕ علی اصغر دِمَے۔ شُرِ تہٕ علی اصغر دِمَے۔ سبحان اللہ۔ مےٚ چھُ یقیٖن، انشاءاللہ، مےٚ چھُ اَڑیو ماجیو، بیٚنیو، یِمو چھُ التماس دعا کوٚرمُت۔ یہِ اکھ جملہٕ وَنہٕ بہٕ، انشاءاللہ، أتی منٛگو خۄدایَس، خۄدایا، اَسہِ سارنٕے ہٕنٛدٮ۪ن دادٮ۪ن کر دوا۔ یِم حٲج صٲب چھِ بٮ۪مار، حٲج صٲب ییٚتی بٮ۪مار، خۄدایا، یِمن کر پننہِ دوا خانُک دوا، یِمن کر پننہِ دوا خانُک دوا، یِمن کر پننہِ دوا خانُک دوا۔ دوستدارو، حٲضِر چھِو حظ، عزیٖزو، حٲضِر چھِو حظ؟ بس یہِ اکھ جملہٕ کر عرض، مےٚ چھُ یقیٖن کانٛہہ چشمہ روزِ نہٕ وَننَے۔ واپس، واپس ٲس یہِ شکل وَنان، یہِ صوٗرت وَنان، یا حسین، بہٕ گژھٕ نہٕ مُکمل۔ یا حسین، یا حسین، نہ، اَتہِ لوٚگُے روزٕ، اَتہِ لوٚگُے روزٕ۔ امام حسین فرمووُکھ، تُہۍ کَم چھِو؟ دوٚپنَس، بہٕ چھُسے پیغام سُنٛد دیٖن۔ بہٕ امام سُنٛد دیٖن چھُس، خوٗنٕے ضروٗرت۔ امام حسین علیہ الصلوۃ والسلام ووٚنُس، واپس ووٚنُس، دوٚپنَس، بیٚنہِ جناب زینب سُنٛد ژاگل دِمَے۔ مطلب یہِ نٮ۪بر روزُن۔ تَتھ چھَنہٕ سانہِ وَدنٕچ ضروٗرت۔ کیٛازِ؟ تٔمِس چھِ دۄہَس راتَس پَنٕنۍ دٮ۪د پَتہٕ کَنہِ داران، وَدان آسان پَنٕنۍ پٲٹھۍ۔ تٔمِس چھُ اَکھ 24,000 پیغمبر آسان وَنان، قبرِ پٮ۪ٹھ فریاد آسان دِوان، اِمام حسین بھائی۔ تُہۍ وٕچھِو دوستدارو، توسل کرو کس امامس کُن، کس امامس کُن، یُس پردے غیبس منٛز چھُ۔ مگر ودان کس چھُ دوستدارو؟ حضرت عباس آسان، اللہ اکبر۔ تیٚلہِ کس ودان، کس ودان دوستدارو؟ یُتُے یوت قرار، یُتُے یوت قرار، بس۔ تُہۍ پرٛٲرِو بارِ سبحان اللہ، سبحان اللہ، سبحان اللہ۔ امام زمان رضی اللہ تعالیٰ عنہ شریف۔ ییٚلہِ صُبحٲے نیران چھُ پایدٔلۍ، یِتھ پٲٹھۍ تُہۍ چھِو نیران پننٮ۪ن یِمن اولادن آسان پایدٔلۍ۔ یہِ چھُنا یِمن، یہِ چھُنا وٲرِث۔ ییٚلہِ صُبحٲے نیران پایدٔلۍ، نظر پٮ۪وان أمِس پننٮ۪ن یِمن مُسافِرن کُن، یِمن قبرستانن کُن، قبرستانن کُن پٮ۪وان نظر۔ دوستدارو جوانو، نہ تُہۍ چھِو امام حسین۔ اگر اَسہِ یی یِم گٔمٕتۍ آسن، أسۍ کیٛاہ کرو؟ تُہۍ ؤنِو۔ ؤنِو، اگر ییٚتہِ کٲنٛسہِ زٕے راوان، زٕے بٲژ راوان، سٲری وَنان، "یہِ وَنہٕ گوٚو تیٚلہِ راوُن۔ ہاے، أمِس چھُنہٕ قرارٕے چھُنہٕ کُنہِ جایہِ چھُنہٕ بیٚہوٲنی۔" وۄنۍ کٔرِو پانَے خیال، اگر حٲضِر چھُ، وٕنہِ چھُنہٕ حٲضِر کینٛہہ۔ مےٚ کوٚر عرض، مےٚ چھُنہٕ تُہُنٛد تھوٚد وۄتھُن کینٛہہ۔ بس أچھو منٛز دِیِو کینٛہہ، اگر ہیٚکِو دِتھ۔ حضرت امام زمان سُنٛد کٔرِو۔ گرا گژھان بٔکری، گرا گژھان کَجَر، گرا گژھان گرا۔ کُنہِ جایہِ چھُس نہٕ معاف کران نیٖرِتھ دوستدارو۔ کورِ والیو، پوٚترٕ والیو، سانہِ برادرو۔ کُنہِ جایہِ چھُنہٕ امام زمانس معاف کران نیٖرِتھ۔ مگر ییٚلہِ شام کِس سفرس نیران چھُ، جناب زینب تہٕ مصیبت ییٚلہِ یاد پٮ۪وان چھِ، امام زمان چھُ زار زار ونان۔ بڑِ بڑِ امام زمان ونان۔ فریاد آسان امام زمان دِوان۔ میانہِ بٲژ جناب زینب کپٲرۍ کپٲرۍ پھۄکیو؟ کپٲرۍ کپٲرۍ اَتہِ پٮ۪وان حضرت زینب کبریٰ؟ خدایا، قسم چھِ امام زمان سُنٛد، قسم چھِ امام زمان سُنٛد، یِمو مےٚ التماس دار کوٚرمُت۔ پروردگارا، پروردگارا، یِہنٛدٮ۪ن مُشکِلاتن کر آسان، یِہنٛدۍ جمیع حوائج کر روا۔ ؤلِو دوستدارو، وٕچھِو دیٖن اسلامس کِتھ پٲٹھۍ چھُ سگوان حضرت سید الشہداء۔ اللہ اکبر۔ دوستدارو، مہ ودنٲیِو خدا کُنہِ غمس منٛز۔ اما امام حسینس اتھ پوٚتُس وقتس ودنٲیِو۔ کیٛازِ؟ یہِ روٗد تٲریٖخس منٛز، روٗد تٲریٖخس منٛز روٗد۔ بس مےٚ مۄکلو، مےٚ چھُنہٕ زیادٕ پرُن۔ ییٚلہِ حضرت امام حسین درٛاو، یُتُے یوت فرموو، هل من ناصر ينصر۔ اے چھُنا کانٛہہ یُس مےٚ غریٖبس یٲری کرِ؟ مےٚ چھُنہٕ باسان، ییٚمہِ سۭتۍ کُن مےٚ نظر پٮ۪وان چھِ، سُہ چھُ وَدان۔ کانٛہہ چھُنہٕ ژھۄپہٕ کٔرِتھ۔ پرٛٮ۪تھ پننہِ پننہِ حالَس پرٛٮ۪تھ اکھ وَدان۔ مگر دوستدارو جوانو، امام حسینس ٲس نٔو اُمید، دَپان، یِم یِن، یِم جمع گژھن۔ کیٛازِ؟ ییٚلہِ امام حسین زاو، ییٚلہِ امام حسین علیہ السلام زاو، پتہٕ حضرت رسول خدا صلی اللہ علیہ وآلہ وسلم پننہِ کورِ فاطمہ زہراہس، أمِس کیٛاہ کیٛاہ یی پیش؟ یہِ چھُنا توقع، اُمید چھَنا یہِ، أمۍ بیٚہمو وَتہِ؟ یہِ چھُنا اُمید چھَنا، اُمید چھَنا حضرت فاطمہ زہرا؟ بابا، بابا، أمِس آسیا کانٛہہ زِندٕ؟ یا زہرا کٕہٕنۍ نہٕ۔ بابا، ژٕ آسہٕ سا زِندٕ؟ نہ، بہٕ تہِ آسَس نہٕ۔ بابا، بابا آسیا زِندٕ؟ دوٚپنَس، نہ۔ بابا، بہٕ آسہٕ سا زِندٕ؟ نہ، یا زہرا، ژٕ تہِ نہٕ۔ بابا، تیٚلہِ کُس واتہِ میٲنِس حسینَس؟ میٲنِس حسینَس کُس واتہِ؟ مےٚ چھُ یقیٖن حضرت زہراہَس پٮ۪ٹھ۔ ییٚلہِ بہٕ یہِ جملہٕ وَنہٕ، کانٛہہ جوابا واتہِ نہٕ وَننَس پٮ۪ٹھ۔ چاہے موج چھےٚ کانٛہہ، چاہے بیٚنہِ چھےٚ کانٛہہ، چاہے کوٗر چھےٚ کانٛہہ۔ مےٚ چھُ یقیٖن سٲری ؤنِو امام حسینَس سۭتۍ مظلوٗمی۔ دوٚپنَس، کوٗر کار چھَس نہٕ زِندٕ۔ دوٚپنَس، أمِس کُس وَنہِ؟ دوٚپنَس، خۄدا کَرِ جماعتہ پٲدٕ۔ تِم آسَن راتھ دۄہ حسینَس وَدان۔ تِم آسَن راتھ دۄہ حسینَس وَدان۔ ییٚلہِ امام حسین ووٚن، هل من ناصر ينصر، تَتہِ تام کیٛاہ گوٚو؟ خیمہٕ منٛزٕ دوستدارو منٛزٕ یِمن دیُت پان دٲرِتھ جناب علی اصغرن۔ جناب علی اصغرن دیُت پان دٲرِتھ، سبحان اللہ۔ ییٚلہِ یِمن نِش آو، نزدیٖک آو، کوٚت آو دوستدارو؟ مےٚ کوٚر عرض، بس اکھ زٕ بند پَر، مےٚ چھُنہٕ زیادٕ پَرُن، سبحان اللہ۔ ییٚلہِ آو، ییٚلہِ نزدیٖک آو میدانِ کربلا، دوٚپنَکھ، ہتا، اگر تُہنٛدے کول، بہٕ چھُس گۄناہگار۔ ہتا یُس معصوٗمس أمِس معصوٗمس السلامن کیٛاہ ووٚن یِمن ظٲلمن کُن؟ سٲری تُلِو ترٛٹہِ۔ دوٚپنکھ، پوٚنٛدرُم دۄہ چھُ سانہِ گاش ژوریو ظٲلمو۔ وۄتھن والیو، یُس ہیٚکہِ، مگر وۄتھان روزان۔ زَن نہٕ مٲنۍ۔ امام حسین کٔرِن تُہُنٛد یہِ کوٚش ہارُن قبوٗل۔ امام حسین چھُ قسم، بلاے رۄب، بلاے رۄب، بس یہِ چھُ کٲفی، تُہُنٛد قبوٗل۔ آے، پتہٕ رُتبہٕ سۭتۍ جگر ژھٕنُم سٲنۍ باب زن۔ یُس ہیٚکہِ، یُس تھوٚد وۄتھِ، تٔمِس چھُنہٕ بدلہٕ۔ تُہۍ چھِو حضرت عباس، پتہٕ آیہِ بٔڑۍ۔ ییٚمِس اثر گژھِ، ییٚمِس باسہِ پٔزۍ پٲٹھۍ امام حسین سُنٛد بٲے اوس کمر، سُے وۄتھِ ودان ودان تھوٚد۔ پتہٕ مِصرِ ترٲوِتھ ترٛاوو أسۍ باغ حضرت عباسس۔ امام حسینس ییٚلہِ سٲری نیران نیران گٔے، ییٚلہِ حضرت امام حسینس پوٚتُے دوٚپ،